اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، نحمدہ و نصلی علی رسولہ الکریم۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ رب زدنی علما، رب زدنی علما۔ گوٚبریو، آز چھُ ڈیٹ 1/5/2021، کلاس چھُ مےٚ ایٹتھ، سبجیکٹ چھُ انگلش، ٹاپک چھُ For God's sake hold thy tongue، یُس أسۍ پران چھِ۔ یعنی وٕنیُک تام پوٚر اَسہِ گوٚبریو کہِ قرآن کیٛاہ چھُ بیک بایٹِنگ، سکینڈل مونگرِنگ مُتعلق بیان کران۔ تہٕ اَمہِ پتہٕ پوٚر اَسہِ گوٚبریو رسول رحمت صلی اللہ علیہ وآلہ وسلمن تہِ چھِ اَتھ زبردست تردید کٔرمٕژ، تِمو چھُ ووٚنمُت اَمہِ نِش پتھ روزُن۔ اور اَمہِ پتہٕ پوٚر اَسہِ گوٚبریو، یعنی اَتھ مُتعلق کیٛاہ چھِ اَسہِ گیٖتا وَنان، یعنی گیٖتا کیٛاہ چھِ، بایبل کیٛاہ چھِ اَتھ مُتعلق اَسہِ وَنان کہِ بیک بایٹِنگ یُس چھِ، سکینڈل مونگرِنگ یُس چھِ، یُس یہِ کانٛہہ بدنام کَرُن چھُ، یہِ کوٗتاہ گُناہ چھُ، یا پیٹھ پیچھے کٲنٛسہِ ہٕنٛز یہِ بُرٲیی گٔنٛزراوٕنۍ، یہِ چھُ بوٚڑ بارٕ گُناہ۔ تہٕ گوٚبریو، یِتھَے پٲٹھۍ آز چھُ اَسہِ أتھۍ مُتعلق پَرُن۔ تہٕ لیسن چھُ گوٚبریو یہِ، For God's sake hold thy tongue۔ تہٕ آز کَرو أسۍ یِہوٚے ریٖڈِنٛگ تہٕ بیٚیہِ کَرو انڈرسٹینڈِنٛگ۔ بہٕ کَرٕ کوٗشِش تۄہہِ سَمجھاونٕچ۔ تہٕ کلاس ایٹتھ چھُ یہِ گوٚبریو English. Likewise the Granth Sahib says۔ دَپان یِتھَے پٲٹھۍ چھُ گرٛنتھ صاحب، یُس زَن سِکَن ہٕنٛز مُقدس کِتاب چھِ، یِم زَن سِکھ بٲے سٲنۍ دُنیاہَس منٛز چھِ، تِہٕنٛز یُس مُقدس کِتاب چھِ گرٛنتھ صاحب، تہٕ تَتھ منٛز چھُ بیان یِوان کرنہٕ۔ گوٚبریو، 372 صفحہٕ نمبرَس پٮ۪ٹھ۔ The slanderer carries the great burden of sins. Without payment, he carried loads. Lord Buddha, in his Eightfold Path, says that one requires living a life based on right speech. Rabbi Samuel ben Gamliel once said to his servant, "Go to the market and buy me something good to eat." The servant went and bought a tongue. On another occasion, the rabbi said, "Go to the market and buy me something that is not good." The servant went and bought a tongue. Once again, this time the rabbi said to him angrily, "What does it mean when I told you to buy something that was good? You bought a tongue. Now, when told to buy something bad, you bought a tongue again." The servant replied, "From the tongue issues the good and also the bad. There is nothing better than a good tongue and nothing worse than an evil one." گوٚبریو، وۄنۍ کَرٕ بہٕ کوٗشِش تۄہہِ یہِ فِکرِ تارنٕچ۔ یعنی یُس یہِ گرٛنتھ صاحب چھُ گوٚبریو، یہِ سِکَن ہٕنٛز کِتاب، یہِ مُقدس کِتاب، اَتھ منٛز چھُ آمُت the slanderer carries the great burden of sins. سلینڈرر چھُ وَنان گوٚبریو تٔمِس یُس زَن کٲنٛسہِ ڈِفیم کَرِ، بدنام کَرِ۔ گوٚبریو، یُس کٲنٛسہِ بدنام کَرِ، کٲنٛسہِ مُتعلِق غلط فہمی پھٲلایہِ، تٔمۍ سٕنٛز تذلیٖل کَرِ، تٔمِس چھِ وَنان سلینڈرر گوٚبریو۔ Carries the great burden of sins. یُس یہِ ڈِفیم کَرَن وول چھُ، یُس یہِ پٔرسَن آسان، that person who defames, who tries to defame others by speaking ill about them. سُہ ہسا چھُ کران کٲم، he carries the great burden of sins، سُہ چھُ پننٮ۪ن شانن پٮ۪ٹھ بوٚڑ بور اکھ گُناہن ہُنٛد تُلان۔ Without payment he carried loads، مگر اتھ چھِنہٕ تٔمِس کانٛہہ پیمنٹ گژھان۔ یعنی یُس یہِ کران چھُ، یہِ غلط، یہِ گُناہن ہُنٛد بور چھُ تُلان، اتھ چھِنہٕ تٔمِس کانٛہہ پیمنٹ گژھان، بلکہِ چھُ اتھ تٔمِس عذابٕے میلان اللہ تعالیٰ سٕنٛدِ طرفہٕ، تہٕ دُنیاہس منٛز تہِ چھُ سُہ لُکن منٛز تہِ بدظن گژھان۔ لہذا گرٛنتھ صاحب تہِ چھُ اتھ، یُس زن یہِ زبردست وۄکھٕ کٲم چھِ یہِ غٲبت کرٕنۍ یا کٲنٛسہِ ہٕنٛز تذلیٖل کرٕنۍ یا کانٛہہ بدنام کرُن، تہٕ اتھ چھُ گوٚبریو یِتھ پٲٹھۍ گرٛنتھ صاحبن تہِ، تِمو تہِ چھِ ممٲنیت، تِم گرٛنتھ صاحبس منٛز تہِ چھِ اتھ ممٲنیت آمٕژ۔ Lord Buddha in his eightfold path۔ Lord Buddha چھُ بیٛاکھ، یعنی بُدھ مذہبُک بانی۔ ایٹ فولڈ پاتھ، أمۍ چھِ ٲٹھ اصوٗل دِتمٕتۍ۔ سیز، تَتھ منٛز چھُ یہِ وَنان، that one requires living a life based on right speech۔ دَپان، أکِس اِنسانَس چھِ ضروٗرت سُہ زِندگی گُزارنٕچ، ییٚمہِ زِندگی ہٕنٛز بُنیاد أکِس صحیح، یعنی صحیح سپیچس پٮ۪ٹھ آسہِ، صحیح تقریٖرس پٮ۪ٹھ آسہِ۔ سپیچ وَنان تقریٖرس، یعنی زندگی منٛز چھُ تٔمِس سُہ لایف گُزارٕنۍ، یَتھ لایفہِ منٛز سُہ، یعنی پۄزر پھٔہلاونٕچ کوٗشِش کَرِ، صحیح حقیٖقتس پٮ۪ٹھ یُس زندگی مبنی آسہِ، یعنی پۄزرس پٮ۪ٹھ یُس زندگی مبنی آسہِ، تہٕ أکِس اِنسانس چھِ سُے زندگی گُزارنٕچ ضروٗرت یَتھ دُنیاہَس منٛز۔ یہِ چھُ وَنان گوٚبریو لارڈ بوٗدھا۔ رابی سمیون بِنِ گیمبلی، یہِ چھُ آسان گوٚبریو بیٛاکھ اَکھ نفرا اَکھ، رابی، وَنس سیڈ، یہِ چھُ اَکہِ دۄہ وَنان پنٛنِس، ٹُو his servant, یہِ چھُ پنٛنِس سٔروٮ۪نٛٹَس وَنان اَکہِ دۄہ گوٚبریو، دَپان چھُس، go to the market، ہے ژٕ گژھ سے بازر۔ یعنی نوکرس پننِس ونان چھُ یہِ رابی، دپان چھُس، ژٕ گژھ سے بازر، and buy me something good to eat۔ پتہٕ اَن تتہِ کانٛہہ چیٖز یُس زن اصل آسہِ، بہٕ کھٮ۪مہٕ ہا۔ یعنی میانہِ کھٮ۪نہٕ خٲطرٕ اَن کوئی چیز، بازار جا کر ایسی لاؤ جو اچھی ہو اور میں کھاؤں گا۔ تہٕ the servant went، تہٕ سٔروٮ۪نٛٹ یُس چھُ گوٚبریو، سُہ چھُ گژھان بازر، and bought a tongue، سُہ چھُ اَنان زٮ۪و، یعنی چاروٲے سٕنٛز زٮ۪و چھُ اَنان۔ On another occasion، تہٕ دوٚیمِس موقعس پٮ۪ٹھ چھُ گوٚبریو یہِ وَنان، یہِ رابی، the Rabi said، رابی چھُ دوٚیمِس أکِس موقعس پٮ۪ٹھ وَنان، go to the market، پننِس أمِس سٔروٮ۪نٛٹَس، ژٕ گژھ ہے مارکیٹ، ژٕ گژھ ہے بازر، and buy me something that is not good۔ پتہٕ اَن مےٚ تَتہِ سُہ چیٖز، اَکھ چیٖزا اَکھ یُس نہٕ گُڈ آسہِ کینٛہہ، یعنی یُس بیڈ چھُ، یُس بُرٕ چیٖزا اَکھ اَن میٛانہِ خٲطرٕ تَتہِ۔ The servant went، servant گوٚو بازر، and bought، تہٕ اوٚنُن، a tongue once again، تٔمۍ أنۍ بیٚیہِ یِہوٚے زٮ۪و۔ یعنی گۄڈٕ وَنیانَس، دَپیانَس، کانٛہہ اَصٕل چیٖز اَن مےٚ کھٮ۪نہٕ خٲطرٕ، تہٕ تٔمۍ أنۍ زٮ۪و۔ پَتہٕ ووٚننَس، کانٛہہ بیڈ چیٖز اَن، بُرٕ چیٖز اَن ژٕ بازرٕ، تہٕ تٔمۍ أنۍ بیٚیہِ یِہوٚے زبان، یعنی چاروٲے سٕنٛز زبان، زٮ۪و أنۍ۔ زیٚوِ ہُنٛد ماز اوٚن، یِتھ پٲٹھۍ أسۍ تہِ آز چاروٲے سٕنٛز زیٚوِ ہُنٛد ماز کھٮ۪وان چھِ۔ This time the Rabbi said، تہٕ اَمہِ وقتہٕ ووٚن رابین، to him angrily، یعنی ناراضگی سان ووٚننَس، شرارت سان ووٚننَس أمِس پننِس سٔروٮ۪نٛٹَس، پننِس نوکرَس، what does it mean؟ دوٚپنَس، اَمیُک کیٛاہ مطلب چھُ، مُراد چھُ؟ اس سے کیا مطلب ہے؟ اس کا کیا مطلب ہے؟ When I told you to buy something that was good، ییٚلہِ مےٚ ووٚنمَے ژےٚ کانٛہہ چیٖز اَنُن سُہ بازرٕ یُس زَن ٹھیٖک آسہِ، گُڈ آسہِ، یعنی اَصٕل چھُ، you bought a tongue، ژےٚ ہسا أنِتھ زبان۔ Now when told to buy something bad، اور ییٚلہِ مےٚ ووٚنمَے کہِ ژٕ گژھ بازر کانٛہہ چیٖز اَن تیُتھ یُس زَنہٕ ٹھیٖک آسہِ نہٕ کینٛہہ، بُرٕ چھُ، تہٕ you bought a tongue again، ژےٚ ہسا أنِتھ دُبارٕ یِہوٚے زبان۔ تہٕ اَمیُک کیٛاہ مطلب چھُ؟ اَتھ منٛز، اَتھ پٔتۍ کِنۍ کیٛاہ وجہ چھُ؟ اَتھ پٔتۍ کِنۍ کُس راز چھُ؟ The servant replied، تہٕ سٔروینٹ گوٚبریو، یُس أمِس یہِ پَنُن نوکر اوس، تٔمۍ ووٚن أمِس، From the tongue issues the good and also the bad۔ دوٚپنَس، اَتھ چھُ یِہوٚے وجہ پٔتۍ کِنۍ، یُس یہِ زبان چھِ، زبٲنہِ منٛز چھُ، یہِ چھُ أمِس وَنان گوٚبریو، پنٛنِس أمِس مٲلِکَس، دَپان چھُس، زبانہِ منٛز ہسا چھُ جٲری گژھان، اِشوٗ گوٚو جٲری گژھُن، زبٲنہِ منٛز چھُ نیران اَصٕل تہِ تہٕ خراب تہِ، زبٲنہِ منٛز چھُ خراب تہِ نیران تہٕ اَصٕل تہِ نیران۔ There is nothing better than a good tongue۔ دوٚپنَس، یَتھ دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ چیٖز اَصٕل زبٲنہِ کھۄتہٕ بہتر۔ And nothing worse than an evil one۔ تہٕ کٕہٕنۍ چیٖز چھُنہٕ بُرٕ أکِس بُرٕ زبانہِ نِش، یُس بُرٕ زبان آسہِ، تَمہِ نِش چھُنہٕ کٕہٕنۍ چیٖز دُنیاہَس منٛز بُرٕ۔ تہٕ یِتھ پٲٹھۍ گوٚو یہِ گوٚبریو مُکمل۔